اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرِو یہِ چینل گۄڈٕ سبسکرایب، بیٚیہِ دبٲیِو اَتھ یہِ بیل آیکَنَس پٮ۪ٹھ کلِک، تاکہِ تۄہہِ مِلیو لیٹسٹ ویڈیوَن ہٕنٛز اپڈیٹ۔ السلام علیکم ٹاٹھیو بچو، وۄمید چھم تُہۍ ٲسِو اصل پٲٹھۍ۔ آز چھِ أسۍ ترٛیٚیِمہِ جمٲژ ہُنٛد بیٛاکھ سبق ہٮ۪تھ آمٕتۍ، یَتھ زَن ناو چھِ بدنٕچ صفٲیی۔ ؤلِو وٕچھو یِم الفاظ: جراثیم، خوردبین، بدن، مسواک۔ اوٚر تہٕ دوٚر روزنہٕ باپتھ چھُ بدن صاف تھاوُن ضروٗری۔ اگر بدنس مل آسہِ، تتھ منٛز چھِ نِکۍ نِکۍ کیٚمۍ زٮ۪وان۔ یِمن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ جراثیم ونان۔ یِم چھِ بٮ۪مارِ پھٔہلاوان۔ جراثیم چھُ خوردبیٖنہٕ سۭتۍ وُچھِنۍ پٮ۪وان۔ خوردبیٖن چھُ اکھ ساینسی آلہ۔ اسلم چھُ رُت شُر، سُہ چھُ بدن صاف تھاوان۔ بچو، بدنٕچ صفٲیی گژھِ تھاوٕنۍ، پان گژھِ صاف تھاوُن۔ اَمہِ سۭتۍ چھُ اِنسان فِٹ روزان۔ ییٚتٮ۪ن چھُ ذِکِر آمُت کرنہٕ اسلمُن۔ اسلم چھُ اکھ اصل بچہٕ، سُہ چھُ بدن پنُن صاف تھاوان۔ اسلم چھُ سُلی نِندرِ وۄتھان، سُہ چھُ صُبحٲے سُلی نِندرِ وۄتھان تہٕ بُتھ چھلان تہٕ سرٛان کران۔ اَمہِ پتہٕ چھُ سُہ برٛش سۭتۍ دنٛد صاف کران۔ کُنہِ کُنہِ دۄہ چھُ مسواک تہِ کران۔ مستس چھُ تیٖل تہِ متھان تہٕ کنٛگوٗ تہِ کران۔ پرٛٮ۪تھ ہفتہٕ چھُ نم کاسان۔ رٕتۍ شُرۍ چھِ اسلمٕنۍ پٲٹھۍ بدنٕچ صفٲیی ہُنٛد خیال تھاوان۔ وۄمید چھم بچو، تۄہہِ آسہِ یہِ لۄکُٹ سبق پسنٛد آمُت۔ فی امان اللہ۔